Dear students and viewers, assalamu alaikum. Pitmis videos as mas karis kat ki classification of society on the basis of ya mode of subsistence. That mas karis zikir hunting and gathering society. The time chi doyim a kism palo as we guess herding societies or achis manan pastoral societies. To asu wishmit varhen joyen. کیا نفر یم کیا ریوڑ ہت آسان چھ یا کیا جب ہت آسان چھ یتھ مس گوٹس آسان چھ تمن یا شیپ آسان چھ سوی تم چھ آسان تہ پکناوان اکہ جائے پیٹھ بیٚیہِ جائے اگر أسۍ تۄہہِ تم یاد پینو گوٚو تیٚلہِ چھِ تِمے یِوان ماننہٕ کہِ یِم ہسا چھِ ہرڈنگ سوسایٹیٖز یا یِم ہسا چھِ پیسٹرل سوسایٹیٖز اور اتھ چھِ أسۍ بیاکھ اکھ ونان پیسٹرلزم أسۍ وٕچھو یِم کم گٔے تہٕ امہِ سوسایٹی کم کم یِچھ کیُتھ کیریکٹرسٹکس چھِ تیٚلہِ وَنو یۄس ہسا یہِ ہرڈنگ یتھ أسۍ ونان چھِ پیسٹرل سوسایٹی یِم ہسا گٔے تِم یِم ہسا چھِ زیادٕ پنُن پان ڈِپینڈ تھاوان دارمدار تھاوان ڈومیسٹِکیشن آف اینملز یہِ ڈومیسٹِکیشن آف اینمل اِن ٹُو ہرڈس یعنی یِمن چھُ آسان اکھ جونٛڈ اکھ ریوڑ آسان چاہے یہِ تیٖرن ہُنٛد آسن چاہے یہِ یِمن کہِ سُہ گوڈسن ہُنٛد آسن بکرین ہُنٛد آسہِ تِمے چھِ یِم پکناوان فرام ون پلیس ٹُو اَنَدر سُے چھُ یِہنٛدِ خٲطرٕ میجر میٖنٕز آف سپورٹ آسان سمجھ ہسا یِوان سو تیٚلہِ وَنو یہِ ہسا گٔے سۄ فارم آف سوسایٹی یِم ہسا زیادٕ دارمدار چھِ تھاوان یِمنٕے کمن پٮ۪ٹھ یہِ ہرڈس آف دَ ڈومیسٹِکیٹِڈ اینملز تہٕ امے حِساب چھِ یِم پنٕنۍ زندگی یا یہِ لسر بسر حٲصِل ہٮ۪کان کٔرِتھ شاباش گوٚو تیٚلہِ وَنو کہِ یُس ہسا یِم لُکھ چھِ کم از کم 10 to 12,000 ییٲرٕس یعنی 10 to 12,000 ییٲرٕس ایگو کینٛہہ ہنٹِنٛگ تہٕ گیدرِنٛگ گرُپٕس یِم چھِ یِم ہسا گٔے شاباش ایڈاپٹ ہسا کٔر یِمو یِہوے کۄس کہِ ییٚمہِ کہِ ذٔریعہٕ یِمو لوگ پنُن زندگی بسر کرٕنۍ أتھۍ پٮ۪ٹھ کتھ پٮ۪ٹھ ڈومیسٹِکیشن آف ہرڈس آف اینملز شاباش گوٚو تیٚلہِ وَنو یِم ٲسۍ یِمنٕے اینملن تیٚلہِ ٹیم کران مِثال گوٹٕس ٲسۍ اتھ منٛز آسان شیٖپ ٲسۍ آسان تہٕ یِہوے ٲسۍ یِم بناوان سورس آف فوٗڈ ییٚمہِ کہِ ذٔریعہٕ یِم پنٕنۍ بیسِک نیٖڈٕس سیٹٕسفاے ٲسۍ اتھ پٮ۪ٹھ کران اگر یہِ پیسٹرل سوسایٹی ہِنٛز کتھ کرو یِم چھِ بالکُل ایٚگزِسٹ تیٚلہِ ٹُڈیس یعنی أزکِس وٲلڈس منٛز ماڈٲرٕن وٲلڈس منٛز تہِ کیاہ سا چھِ یِم آز ایٚگزِسٹ گژھان اگر أسۍ کتھ کرو افریٖقاہٕچ کتھ یا اگر أسۍ مِڈل یا نِیر ایٖسٹن ہِنٛز کتھ کرو بالکُل چھِ یِم سوسایٹی ایٚگزِسٹ گژھان ایٚگزامپٕل اکھ دِمہٕ بہٕ بختری آف ویسٹٲرٕن ایران سمجھ چھا سا یِوان بالکُل ہسا چھِ یِہنٛزٕے یہِ ہرڈنگ سوسایٹی آسان سمجھ چھا سا یِوان نتہٕ اگر تُہۍ پننہِ جے اینڈ کے یِچ کتھ کٔرِو اسہِ چھِ ییٚتہِ کینٛہہ گُجر بکروالس آسان سمجھ چھا سا یِوان بالکُل چھِ تِم پنٕنۍ یِمے یِم مال مویشی ہیٚتھ آسان تہٕ تٔتھۍ پٮ۪ٹھ چھِ یِم پنٕنۍ یُس یہِ پنٕنۍ یہِ سبسِسٹنس چھِ یا نیٖڈٕس چھِ یِم پنٕنۍ تیٚلہِ یِتھ کٲٹھۍ تیٚلہِ سیٹٕسفاے کران گوٚو یتھ سوسایٹی منٛز تٔرزیو تُہۍ فِکرِ یِہوے کہِ ہرڈنگ یا پیسٹرل سوسایٹی ہسا گٔے تِم یِم ہسا بالکُل دارمدار چھِ آسان یِمنٕے ڈومیسٹِکیشن آف اینمل سُے چھُ آسان اِن دَ فارم آف ہرڈس تہٕ یِہوے چھِ یِمن میجر میٖنٕز آف سپورٹ تیٚلہِ بنان سمجھ چھا سا یِوان سو یِہوے چھِ اگرے تُہۍ وٕچھو یعنی 10 to 12,000 ییٲرٕس ایگو یِم ہسا یِم ہنٹِنٛگ تہٕ گیدرِنٛگ گرُپ چھِ یِمے ہسا گٔے ایڈاپٹ تہٕ یِمو ہسا لٲگۍ یِمے ڈومیسٹِکیشن آف ہرڈس آف اینملز چاہے تِم گوٹ ٲسۍ شیٖپ ٲسۍ یِمو ہسا لٲگۍ یِمے موٗ کَرٕنۍ فرام ون پلیس زیادٕ کَتٮ۪تھ چھِ آسان ییٚتٮ۪تھ کینٛہہ گرٛاس لینٛڈ مِثال پاسچٲرٕس چھِ آسان مطلب گاسہٕ ییٚتٮ۪تھ گاسہٕ گرٛاسی لینٛڈ آسن ایری لینٛڈ آسن یا کینٛہہ ماوُنٹینٕز ہِلٕز آسن یِم چھِ تَپٲری گژھان تہٕ یِمو چھِ تَمے حِساب تیٚلہِ کیٛاہ یِمن کھیٛاناوان تہٕ اَمہِ حِساب چھِ یِم پنٕنۍ زندگی تیٚلہِ بسر کران أسۍ وٕچھو کینٛہہ کیریکٹرسٹِک اَمچہِ اَمِکۍ ہرڈنگ آر پیسٹرل سوسایٹیٖز اے یِم ہسا چھِ گۄڈنیٚتھٕے لارجر اِن سایز آسان یعنی ہنٹِنٛگ تہٕ گیدرِنٛگ سوسایٹی کھۄتہٕ ہسا چھِ یِہٕنٛز پاپُلیشن گُتٕج آسان اَوے ووٚن مےٚ اگر تُہۍ یِہوے نِیِو یہِ بختری آف ویسٹٲرٕن ایران یُس چھُ سمجھ چھا سا یِوان گوٚو یِم تہِ ہسا چھِ یِمے شاباش تیٖر یا یِمے ژھاوجہِ رَچھان کَتہِ زگراس ماوُنٹین یہِ زگراس ماوُنٹین کَتہِ چھِ یہِ ہسا چھِ ماوُنٹین رینجِز اِن ایران سمجھ چھا سا یِوان گوٚو تَپٲری وٕچھُکھ تُہۍ یِم یِم ہسا چھِ بِلکُل رَچھان یِمن مگر کم از کم چھِ یِہُنٛد نمبر اگرے تُہۍ وٕچھو سُہ ہسا چھِ 50,000 to 150,000 سمجھ ہسا اَوے ووٚن مےٚ یۄس ہسا یہِ سوسایٹی چھِ یہِ ہسا چھِ پاپُلیشنہٕ حِساب واریاہ بٔڑ دین ہنٹِنٛگ اینٛڈ گیدرِنٛگ سوسایٹی اَوے لیوٗکھ اَسہِ گۄڈنیُکُے پویِنٛٹ رِلیٹِولی لارٕج اِن سایز تہٕ دوٚیِم اگرے أسۍ اَمِچ فیٖچر وٕچھو یۄس یہِ پیسٹرولِزم چھِ یہِ ہسا چھِ بالکُل اکھ پروڈکٹِو سٹریٹجی کیاہ یعنی یہِ ہسا چھِ اکھ
ایز اے بیٹر پروڈکٹیو سٹریٹجی تہ کیا مطلب گو یہ ہسا گو یہ کہ ہسا ہنٹنگ تہ گیدرنگ کھت ہسا یہ سبسسٹنس اصل آسان ہم کیا کران کم زیادہ گسا یہ گراس لینڈس ہیوی گراس لینڈس آن ماؤنٹینس آن یا ڈیزرٹس یت آن تک پن ریوڑ ہیت پن جوڈ ہیت آسان تو تمن تک کھانا بتر تو پن زندگی تیل اتھے پہ بسر کر بہ بی رپیٹ کہ اس ہسا یہ ہسا بیٹر پروڈکٹیو سٹریٹجی یوز کر کم ہند کھت ہنٹنگ تو گیدرنگ سوسائٹی ہند کھت گو یہ ہسا یتھ وچان ایری لینڈ یا گراس لینڈ یت ماؤنٹینس یا ڈیزرٹس توتھ نیوان پہ کینچس ٹائمس بہان یتس کالس تمہ سہ گاس یعنی سیزنلی پہ مکلان تم کھانا پہ کنان کیا آن کر تو ام حساب سے پہ زندگی بسر کر گو تیل ولو یہ ہسا سٹریٹجی بیٹر یعنی ہسا اس پروڈکٹیو سٹریٹجی سو بیٹر کم ہند کھت ہنٹنگ اینڈ گیدرنگ سوسائٹی ترم کیا سا گو پورمت بگننگ آف انکویلٹی وچھو ان ایکویلٹی ہند کیا یہ کنسپٹ کی انڈیجولس جو تمہن ہسا زبردست ایکسس ملان یعنی تم سرپلس یعنی تم زیادہ زیادہ حاصل کر تم زیادہ پاورفل بنان کی دین ادرس یعنی کان امیک ریوڑ اس جوڈ یا گوٹ یا شیپ زیادہ دین دا ادرس مگر تیل ونو کہ ام سی ہسا ملان تیل سوشل ان ایکویلٹی یعنی سہ مساوات برابری چھن کی زیادہ پاورفل زیادہ سرپلس امیک ملیومت کیسے تمہن ملیومت کھین اوے ہسا ان ایکویلٹی تیت جانو ملان یہ گئی تریم گوڈنچ کت ہو تیار یہ ہسا لارجر ان سائز سیکنڈ کت ہونا یہ ہسا بیٹر پروڈکٹیو سٹریٹجی تھرڈ کت ہو تیار ات ہسا ان ایکویلٹی ہسا شروع گمت کی اڑین ہیکہ زیادہ ثت اڑین ہیکہ کم ثت بیاکھ کیا سا چھ نومیڈزم کپلڈ وتھ ٹریڈنگ دپان گۄڈٕ وٕچھو یہِ نومیڈزم گٔے یِم گٔے یِمے یعنی خانہ بدوش یِم ہسا موٗو چھِ کران فرام یِمن نہٕ فرام ون پلیس ٹُو اندر یِم چھِ سیٖزنل حساب وٕچھان ییٚتٮ۪تھ باسان چھِ کہِ وۄنۍ ہسا ووت بہار یِم چھِ توٚتُے گژھان تہٕ کھیٛاناونہِ ییٚلہِ باسان چھِ کہِ موسم ہسا گوٚو رف اینڈ ٹف یِم چھِ بیٚیہِ تہِ چینج ہیٚکان کٔرِتھ گوٚو تیٚلہِ ونو أسۍ ییٚتٮ۪تھ کہِ یِم ہسا یِم ہڈنگ پیٖپٕل چھِ یِم ہسا چھِ نومیڈک آسان نو میڈک گٔے یِم چھِ خانہ بدوش آسان سمجھ چھَس یِوان کیازِ یِمن ہسا چھِ سیٖزنل نیٖڈ آسان یعنی ییٚمہِ ساتہٕ موسم زیادٕ مان ژٕ خراب چھُ گژھان تہٕ یِم چھِ پَتہٕ شِفٹ کران فرام ون پلیس ٹُو اندر گُرۍ ہیٚتھ پَنُن یہِ ریوڑ چاہے گوٹٕس ٲسۍ تن یا شیٖپ تِم ہیٚتھ چھِ یہِ گژھان کمہِ خٲطرٕ یِم چھِ توٚتتھ گژھان ییٚتٮ۪تھ گریزِنگ ایریا سفشنٹ آسہِ کیاہ آسہِ گریزِنگ ایریا آسہِ سفشنٹ تہٕ پَنُن یہِ ہڈ ہیٚتھ پَنُن یہِ جوٚن ہیٚتھ ہسا چھِ یِم توٚت گژھان تہٕ یِمن گوٚو تیٚلہِ وَنو یِم ہسا چھِ نو میڈز یِم چھِ پَنُن یُس یہِ تجارت یُس یِمن کارمان چھُ یہِ پھٲلاونہٕ خٲطرٕ یہِ ٹریڈ کرنہٕ خٲطرٕ چھِ یِم یِتھٕے کٲٹھۍ پکان ییٚتہِ تِمن گراسی لینڈس آسان چھِ یا فارسٹ یِم چھِ توٚتتھ ہیٚکان تیٚلہِ گٔژھِتھ بیاکھ کیاہ ہسا چھُ گوٚمُت یُس یہِ پیسٹرولزم چھِ اَتہِ تہِ ہسا چھِ یِمن کیٚنٛہہ ریلِجس بِلیٖف یعنی کہِ یِمن ہسا چھِ تھوڑا پَنٕنۍ کیٚنٛہہ ریلِجس وے آف لایف یِم تہِ چھِ کُنہِ مذہبی وے پَنٕنۍ مطلب پَنٕنۍ یُس یِمن رِچوَلٕز چھِ ریلِجس پریکٹِسز چھِ تِم چھِ یِم یوٹِلایز کران اَوے چھِ یِم تہِ بِلیٖو کران پَنٕنہِ حِساب پَنٕنِس گاڈس پٮ۪ٹھ سمجھ ہسا یِوان سو تیٚلہِ وَنو بِلکُل ہسا چھِ یِمن ریلِجس بِلیٖف ہسا چھِ یِمن سوسایٹیٖزَن ڈیولَپ گوٚمُت یِم تہِ چھِ پَنٕنہِ حِساب پَنٕنِس گاڈس تیٚلہِ کیاہ شباش بروس تٔمِس پٮ۪ٹھ تھاوان میٖنٕز کہِ یِم تہِ چھِ پَنٕنِس ریلِجس بِلیٖفن ہُنٛد تیٚلہِ کیاہ اِظہار کران بیاکھ کیاہ سا چھِ یَتھ منٛز یۄس یِہٕنٛز پاپُلیشن چھِ سۄ کیاہ سا چھِ اَتھ منٛز لارجر یُس مےٚ آلریڈی ووٚن کیازِ یُس یہِ یِم کیاہ چھِ یِم چھِ بیٚیہِ گُرۍ کران استعمال یوٗز آف ٹرانسپوٹیشن یعنی اگر یِمن موٗ آسہِ گژھُن فرام ون پلیس ٹُو اندر پَنُن یہِ بیگ اینڈ بیگیج ہیٚتھ یِم چھِ ہارسِز کران یوٗز فار ٹرانسپوٹیشن خٲطرٕ مگر اگرے یورٕ وٕچھو پُلٹِکل اینڈ اِکنامِک اِنسٹِٹیوٗشن تہِ ہسا گوٚو بِگِن اَتھ منٛز کَتھ منٛز اَتھ ہڈِنگ سوسایٹی منٛز تُہۍ دِمو سر کیازِ حظ ووٚنُکھ کیازِ اَتھ منٛز چھِ أڑۍ بَنان زیادٕ تیٚلہِ پاورفُل کیٚنٛہہ چھِ آسان اَتھ منٛز تِم یِم لیس پاورفُل بَنان مگر یہِ آرگنایزیشن یۄس چھِ یِمن چھِ چلاونہٕ خٲطرٕ مِثال اگرے جے اینڈ کے یِچ کَتھ کَرو یِمن چھِ یِمن گُجر یِمن چھِ پَنٕنۍ سردارٕز آسان یِتھ کٲٹھۍ ہیڈٕز چھِ آسان کُنہِ جایہِ گوٚو یِم کِتھ پٲٹھۍ چھِ یِہِنٛدۍ روٗل ریگولیشن یِم کِتھ پٲٹھۍ چھِ پَکناوان بِلکُل چھِ اکھ یۄس ہسا یِمن یہِ پَنٕنۍ کِنۍ یُس یہِ پُلٹِکل اِنسٹِٹیوٗشن اِن دَ فارم یۄس وۄنۍ آرگنایزیشن روٗل ریگولیشن چھِ سردارٕز یِم یِمن کَنٹرول روٗل یِم کِتھ پٲٹھۍ چھِ یِمن ریگولیٹ کران یِہٕنٛز لایف سُہ ہسا چھِ بِلکُل اَتھ منٛز بیٚکِن گژھان سمجھ چھَس یِوان یِتھٕے کٲٹھۍ چھِ اِکنامِک اِنسٹِٹیوٗشن تۄہہِ آوُ سمجھ کہِ یِم کِتھ پٲٹھۍ چھِ یہِ پَنٕنۍ یہِ ٹرٛیڈ بیترِ باقٕے کران یا یِم کِتھ پٲٹھۍ چھِ یِمو کُنہِ لَٹہِ کٕنان سمجھ چھَس یِوان پَنٕنۍ آنہٕ ژور یِم کِتھ پٲٹھۍ چھِ ہیٚکان تیٚلہِ یِم پَنٕنۍ بیسِک نیٖڈٕس تیٚلہِ سیٹِسفاے کٔرِتھ تہٕ لاسٹَس وَنو أسۍ یِہوٚے کہِ یُس ہسا یِہُنٛد یہِ سوشَل سٹرٛکچَر تہٕ کَلچَر چھِ سُہ ہسا چھُ گوٚبُر میون تیٚلہِ کَمپٕلیکٕس آسان یعنی ہوس ہُمَن یُس یہِ ہَنٹِنٛگ تہٕ گیدَرِنٛگ ٲس سۄ ٲس سِمپٕل سۄ ٲس پرٛیمِٹِو مگر یُس ییٚتیُک کَلچَر چھُ سُہ ہسا چھُ کیٛاہ کَمپٕلیکٕس آسان مگر
یُس یہِ کَلچَر چھُ آسان کَلچَرَس چھُو تۄہہِ پَیی یہِ چھُ اَکھ کَمپٕلیکٕس ہول آسان یُس بَنیومُت آسہِ نالجُک بِلیٖفَن کَسٹَمَن ٹرٛیڈِشَنَن ہُنٛد تاکہِ اَکھ اِنڈِجوَل کِتھ پٲٹھۍ کَرِ اٮ۪کَیَر کَتھ وۄنۍ سوسایٹی سُہ کِتھ پٲٹھۍ ہیٚکہِ یوٗزفُل مٮ۪مبَر گوٚو یِمَن تہِ چھِ پَنٕنۍ وے آف لایف آسان یِمَن تہِ چھِ پَنٕنۍ تھِنٛکِنٛگ پَنٕنۍ بِلیٖفٕس آسان گوٚو تیٚلہِ وَنو ہُمَن منٛز اوس سِمپٕل تہٕ پرٛمِٹِو مگر یِمَن ہَسا چھِ کَمپٕلیکٕس یِم تہِ چھِ پنٛنہِ کَلچَر حِساب پَنٕنۍ زِندگی تیٚلہِ بَسَر کَران تہٕ سون ٹاپِک کیٛاہ چھِ أسۍ چھِ پَران سُہ موڈ آف سَب سِسٹَمسٕے حِساب چھُ یہِ دوٚیِم قٕسٕم یَتھ وَنان چھِ أسۍ ہڈِنٛگ آر پیسٹرول سوسایٹیٖز یا پیسٹرولِزم سَمٕجھ ہَسا یِوان سو یَتھ منٛز یِژھ اَسہِ اِنٹرٛوڈَکشَن اَمِچ تہٕ بیٚیہِ کیٛاہ سا وَنہِ اَسہِ کیٚنٛہہ یہِ چھِ کیٚرٮ۪کٹَرِسٹِکٕس ہوپ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت گاڈ بٕلَس یوٗ